چیٖز ؤنۍ مےٚ موٚٹۍ موٚٹۍ، یۄس سٲنۍ پہچان چھِ اہلِ سُنت و جماعت۔ بس یُس وٕنکیٚن کِس دورس منٛز چلان چھُ نا اکھ مُختٔلِف معاملات۔ بس حالٕے اوسُس بہٕ وٕچھان سوشل میٖڈیاہس پٮ۪ٹھ، بس اکھ مولوی صٲبا کھوٚتمُت، چونکہ سون اہلِ سُنت و جماعتُک اکھ عقیٖدٕ چھُ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز ذات یۄس چھےٚ نا، سۄ چھےٚ حیات۔ کتھ آیہِ سمجھ؟ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز ذات چھِ حیات، تِم چھِ حیات النبی۔ اور بیٛاکھ اکھ چیٖز چھُ حیات، بیٛاکھ اکھ مکتبۂ فکر، یِمن مکتبۂ فکر دیوبند چھِ ونان۔ کتھ آیا سمجھ؟ تِم تہِ چھِ نبی کریمن ہٕنٛدِس دربارس منٛز یہِ عقیٖدٕ تھاوان، تِم چھِ حیات۔ تِہُنٛد تہِ چھُ عقیٖدٕ، تِم چھِ حیات، سون تہِ چھُ عقیٖدٕ، تِم چھِ حیات۔ مگر تِہنٛدِس حیات ماننس تہٕ سٲنِس حیات ماننس منٛز چھِ آسمان تہٕ زٔمیٖن فرق۔ کیٛاہ؟ حیات ماننس منٛز چھِ حیات النبی۔ حیات النبی چھِ تِم تہِ مانان، أسۍ تہِ۔ فرق چھِ۔ مےٚ چھَنہٕ کٲنٛسہِ، اللہ تعالیٰ بچٲیِن، کٲنٛسہِ تنقیٖد کَرٕنۍ، تنقیٖد۔ مےٚ چھُ تۄہہِ یہِ سمجھاوُن، أسۍ کَمہِ طریٖقہٕ چھِ حیات النبی مانان۔ کتھ آیا سمجھ؟ اَسہِ چھُنہٕ مطلقاً حیات النبی مانُن عام۔ جیسے تِم چھِ فرماوان، پننٮ۪ن کِتابن منٛز لیکھان، دپان چھِ، چونکہ درودِ آل، درودِ ابراہیم ہٮ۪کو أسۍ پٔرِتھ ییٚتہِ، مگر درودِ حضور ہٮ۪کو نہٕ ییٚتہِ پٔرِتھ۔ کتھ آیا سمجھ؟ آ، درودِ حضور ہٮ۪کو نہٕ پٔرِتھ۔ ییٚمِس درودِ حضور پرُن آسہِ، تٔمِس چھُ روضہ شریفس پٮ۪ٹھ گٔژھِتھ درودِ شریف پرُن۔ یہِ چھُ تِہُنٛد عقیٖدٕ۔ کتھ آیا سمجھ؟ مگر أسۍ اہلِ سُنت و جماعت، سون عقیٖدٕ چھُ نہ، أسۍ ہٮ۪کو ییٚتہِ تہِ درودِ حضور پٔرِتھ، أسۍ ہٮ۪کو تتہِ تہِ درودِ حضور۔ کتھ آیا سمجھ؟ اتھ چھنہٕ فرق کینٛہہ۔ کیٛازِ؟ رب العالمیٖنن چھُ حبیب نوٗر۔ أسۍ ییٚتہِ پرو یا تتہِ پرو، تِم ہیٚکن درود شریف ییٚتہِ تہِ بوٗزِتھ، تتہِ تہِ بوٗزِتھ۔ کتھ آیا سمجھ؟ یہِ چھُ سمجھُن اَسہِ۔ تِم ہیٚکن ییٚتہِ تہِ بوٗزِتھ۔ اوے چھُ، نہ حض، اتھ منٛز کیٛاہ پریشٲنی چھِ؟ ژٕ دَپکھ، نہ، ژٕ کیٛاہ چھُکھ یہِ وَنان؟ بہٕ چھُس یہِ دَپان، تیٚلہِ چھُے ژےٚ، ییٚمۍ ژےٚ دیٖن دیُتمُت چھُے، تٔمۍ سٕنٛدِس دیٖن اننس پٮ۪ٹھ شک۔ کتھ آیا سمجھ؟ اگر ژٕ اتہِ کھوژکھ، ژےٚ چھُے نہٕ کھوژُن۔ کیٛازِ؟ تٔمِس ذاتس پٮ۪ٹھ چھِ أسۍ سٲری مُتفق۔ کٔمِس ذاتس پٮ۪ٹھ؟ نہ، نہ، نہ۔ حضرت امیر کبیر سٕنٛدِس ذاتس پٮ۪ٹھ۔ کانٛہہ چھا تٔمِس اِنکار کران؟ تَلہٕ حض، تٔمۍ دِژا ساوُتھ افریقہ کٮ۪ن اورادِ فتح؟ تِمن دِژ نہ حض؟ چایناہٕکٮ۪ن دِژ تٔمۍ، سوڈان کٮ۪ن، تٔمۍ کٕمن دِژ؟ اچھا، یِم تٔمۍ 100 سلام صلواتِ فتحٕکۍ تھٲے 100 بند بٔنٛدۍ کِنۍ، تِمن منٛز چھا قاف ضمیر کِنہٕ نہ؟ چھا حض؟ تتھ منٛز چھا السلام علیکم؟ چھا؟ اہن حض، یہِ چھُنہٕ چون تہٕ میون عقیٖدٕے کینٛہہ۔ وَلہٕ بہٕ وَتَے کَتھ۔ ژٕ زانہِ ہن نہ، تِم چھِ حجت الاسلام امام غزالی۔ بوٗزمُت چھُ تھا ناو؟ وٕچھِو تِم کیٛاہ چھِ دِوان اَسہِ عقیٖدٕ۔ فرماوان ییٚلہِ اتحیاتس منٛز ٲسِو نا بیٚہوان، اَتہِ ییٚلہِ سلام کٔرِتھ، السلام علیکم۔ شاباش۔ تِم چھِ دَپان، بوز، بہٕ وَنَے کیٛاہ کَرٕ کَتھ۔ اَتہِ چھے ژےٚ أنٛگٕج تھوٚد تُلٕنۍ۔ چھے نا تُلٕنۍ؟ چھے نا تُلٕنۍ؟ آ، یہِ چھُنا سُنت؟ دوٚپُن، ژٕ ٲسۍ زِ اِشارٕے کَران یِتھ پٲٹھۍ، بۄنٕے ٲسۍ زِ تھاوٕنۍ۔ ژٕ ٲسۍ زِ، آ، کیٛازِ؟ ژٕ چھُکھ اَمہِ ساتہٕ حضوٗرن ہٕنٛدِس دربارس منٛز حٲضِر۔ اگر ژےٚ أنٛگٕج تُجِتھ تھوٚد، یہِ چھِ بے ادبی دربارِ رسالتس منٛز۔ ژٕ چھُکھ دربارِ رسالتس منٛز، ژٕ تُلکھ أنٛگٕج تھوٚد۔ یہِ چھے، اس لیے سُنتس پٮ۪ٹھ عمل کٔرِتھ اِشارٕے یوت بۄن ترٛاوُن۔ تھاو نیت، ییٚلہِ ژٕ سلام چھُکھ کران، سُہ چھُ متوجہ ژےٚ کُن، ژےٚ کُن چھُس توجہ۔ اور ژٕ چھُکھ، اوے چھُ تصوفس منٛز چھُ ٲخری مقام، تتھ چھِ ونان مقامِ حضوٗری۔ تتھ چھِ ونان مقامِ حضوٗری۔ مقامِ حضوٗری کیٛاہ گوٚو؟ یہِ گژھِ آسُن۔